ٹاٹھے بچو، انٹرنیٹس متعلق آسِوٕ تۄہہِ زانکٲری لٔجمٕژٕے۔ گۄڈٕنیتھ چھِ اتھ منٛز کینٛہہ لفظ دِتھ، مثالے کیبل، باغے، net cafe, screen, down load, address, روزگار، سرگرمی، ٹائپ تہٕ کانفرنس۔ کیبل چھِ تارِ ونان، باغے گٔے حصہٕ، نیٹ کیفے گٔے سۄ جاے ییٚتہِ نیٹ أسۍ استعمال ہیٚکِتھ کرو۔ سکریٖن چھِ امہِ کِس شیٖشس ونان، یُس کمپیوٗٹرس سکریٖن چھِ آسان یا ٹی وی یس سکریٖن چھِ آسان۔ ڈاوُن لوڈ گوٚو انٹرنیٹ مٔنٛزۍ کانٛہہ انفارمیشن پننِس موبایلس منٛز یا پننِس کمپیوٗٹرس منٛز محفوٗظ تھاوٕنۍ۔ روزگار گوٚو کٲم کرنُک اکھ ذٔریعہٕ۔ سرگرمی گٔے وۄتھٕ بَو۔ ٹائپ گوٚو لیکھُن کمپیوٗٹرس پٮ۪ٹھ۔ کانفرنس گٔے ییٚلہِ واریاہ شخص یِکوَٹہٕ کتھ باتھ کرن کمپیوٗٹر کہِ ذٔریعہٕ یا ٹیلی فون کہِ ذٔریعہٕ، تتھ چھِ کانفرنس ونان۔ کمپیوٗٹر آسِوٕ تۄہہِ ضروٗر وٕچھمُت، وٕچھمُت نَے آسِوٕ، توتہِ آسِوٕ اتھ متعلق کینٛہہ نتہٕ کینٛہہ بوٗزمُت۔ کمپیوٗٹر چھُ اکھ مِشیٖن، امہِ سۭتۍ چھُ اسہِ واریاہ کامہِ کران۔ امیُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران۔ وۄنۍ چھِ کمپیوٗٹر دُکانن پٮ۪ٹھ، دفترن منٛز تہٕ گرن منٛز نظرِ گژھان۔ کمپیوٗٹرو سۭتۍ چھِ أسۍ سٲرسٕے دُنیاہس سۭتۍ جوٗرِتھ، دُنہِکۍ لوٗکھ پانہٕ ؤنۍ جوٗرِتھ تھاونہٕ کِس طریٖقس تہٕ نظامس چھِ انٹرنیٹ ونان۔ یہِ گوٚو زانکٲری ہُنٛد سُہ زال، یُس أنٛدٕرۍ أنٛدٕرۍ لوٗکن اکھ أکِس سۭتۍ جوٗرِتھ تھاوان چھُ۔ انٹرنیٹ استعمال کرن وٲلۍ لوٗکھ چھِ کیبلہِ یا ٹیلی فون لٲنو سۭتۍ اکھ أکِس سۭتۍ جوٗرِتھ آسان۔ یہِ سہوٗلیت حٲصِل کرنہٕ خٲطرٕ گژھِ پانس نِش کمپیوٗٹر تہِ آسُن تہٕ ٹیلی فون تہِ۔ انٹرنیٹ چھُ اکھ مُکمل نظام۔ انٹرنیٹس پٮ۪ٹھ زانکٲری یا شیٚش تھاون وٲلِس چھُ پنُن اکھ خاص ایڈریس تھاوُن آسان۔ سۄ زانکٲری لبنہٕ خٲطرٕ چھُ تسُنٛد ایڈریس دٔستیاب آسُن ضروٗری۔ یُس کمپیوٗٹر انٹرنیٹس سۭتۍ جوٗرِتھ آسہِ، تتھ پٮ۪ٹھ چھُ سُہ خاص ایڈریس ٹائپ پٮ۪وان کرُن۔ ہنا پرٛارنہٕ پتہٕ چھُ کمپیوٗٹر کِس سکریٖنس پٮ۪ٹھ سۄ زانکٲری کھسان، یۄس اسہِ پٔرِتھ ہٮ۪کان چھِ یا ڈاوُن لوڈ ہٮ۪کان کران چھِ۔ امیُک مطلب گوٚو، أسۍ چھِ انٹرنیٹ کہِ خزانہٕ مٔنٛزۍ زانکٲری حٲصِل کٔرِتھ پننِس کمپیوٗٹرس منٛز سٲمِتھ تھاوان۔ خزانہٕ گوٚو انٹرنیٹٕچ سۄ باغے، یتھ منٛز اطلاع تہٕ تمام زانکٲری سۄمبرِتھ آسان چھِ۔ اتھ چھِ سٔروَر ونان۔ ہرگاہ أسۍ کٔشیٖرِ منٛز کٲنٛسہِ شٲعرس، ادیٖبس یا تمدنی سرگرمین متعلق کینٛہہ زانُن آسو یژھان، اسہِ چھُ کمپیوٗٹرس پٮ۪ٹھ www.amkamraz.org type کرُن۔ سٲرٕے زانکٲری کھسہِ سکریٖنس پٮ۪ٹھ پانے۔ انٹرنیٹٕکۍ چھِ واریاہ فٲیدٕ۔ نمبر 1، کانٛہہ تہِ انسان ہیٚکہِ پننہِ کِتابہٕ دُنہِکٮ۪ن لوٗکن ہٕنٛدِ پرنہٕ باپتھ آیتن تھٲوِتھ۔ دوٚیِم چھُ، انٹرنیٹ سۭتۍ ہیٚکہِ کانٛہہ تہِ شخص کارٕبارس ہُرٮ۪ر کٔرِتھ، تسٕنٛدۍ اشتہار واتن سٲرسٕے دُنیاہس۔ انٹرنیٹ چھُ روزگار کٮ۪ن موقعن تہٕ وسیٖلن ہٕنٛز زانکٲری دِوان۔ کانٛہہ تہِ انسان ہیٚکہِ ویڈیو کانفرنسس منٛز گرِ بِہتھٕے شریٖک سپدِتھ تہٕ اتھ کانفرنسس منٛز شریٖک لوٗکن سۭتۍ کتھ باتھ تہِ کٔرِتھ۔ پوٗنٛژِم، دُنیاہس منٛز کُنہِ تہِ جایہِ روزن وٲلِس کٲنٛسہِ تہِ نفرس ہٮ۪کو أسۍ ای میل کہِ ذٔریعہٕ چِٹھۍ سوٗزِتھ تہٕ تمیُک جواب حٲصِل کٔرِتھ۔ شیٚیِم، انٹرنیٹ کہِ ذٔریعہٕ ہٮ۪کو أسۍ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ، میچ وٕچھِتھ، فِلم وٕچھِتھ، تصویٖر وٕچھِتھ۔ سٲنِس ریاستس منٛز چھِ واریاہ انٹرنیٹ کیفے، اتہِ ہٮ۪کو سہل پٲٹھۍ کینٛہہ پونٛسہٕ خرچٲوِتھ کانٛہہ تہِ زانکٲری حٲصِل کٔرِتھ۔ اما پوٚز، اسہِ پزِ نہٕ اتھ سہوٗلیتس ناجٲیز فٲیدٕ تُلُن، امیُک غلط استعمال کرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔